الیکشن کِس ناوس پٮ۪ٹھ پنُن ناموٗس سڑکہِ پٮ۪ٹھ انُن، بے شک اتھ مُتعلق گژھِ پگاہ سوال تہِ اسہِ۔ اسہِ یی پگاہ سوال پرٛژھنہٕ کہِ کِتھ کٔنۍ ٲسِو تُہۍ پننِس اتھ ناموٗسس، پننٮ۪ن ماجٮ۪ن، بیٚنٮ۪ن، کورٮ۪ن ہٕنٛز بے حرمتی کران۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن تۄہہِ سارنٕے پتہ آسہِ، وٕنکیٚنَس چھُ سٲنِس کشمیٖرَس منٛز اکھ دورٕ دورٕ، یَتھ أسۍ وَنان چھِ الیکشنٕچ دورٕ دورٕ۔ بے شک پرٛٮ۪تھ کٲنٛسہِ چھُ حق آسان پَنُن پَنُن ووٹ ترٛاونُک، پرٛٮ۪تھ کانٛہہ ہیٚکہِ پَنُن پَنُن ووٹ ترٛٲوِتھ، تہٕ پرٛٮ۪تھ کٲنٛسہِ چھُ حق آسان اَتھ ووٹ ترٛاونَس منٛز خوشی مناونٕچ۔ مسلہٕ چھُنہٕ کٕہٕنۍ تہِ نہٕ تُہٕنٛز خوشی مناونَس، ولی اَتھ خوشی منٛز یِتھ کٔنٮ۪تھ پَنُن ناموٗس، اَتھ خوشی منٛز یِتھ کٔنٮ۪تھ زَن و مرد خلط ملط گژھُن، یہِ چھُنہٕ جٲیز سٲنِس اِسلامَس منٛز کِہیٖنۍ تہِ۔ سانٮ۪ن کورٮ۪ن، ماجٮ۪ن، بیٚنٮ۪ن ہُنٛد شریٖک گژھُن اَتھ جشنَس منٛز، شریٖک گژھُن اَتھ جلوٗسَس منٛز، تَمہِ پَتہٕ مردن ہٕنٛدۍ پٲٹھۍ نَژُن، مردن ہٕنٛدۍ پٲٹھۍ نعرٕ دِنۍ، مردن ہٕنٛدۍ پٲٹھۍ یعنی شور کَرُن، یہِ چھےٚ سانہِ کم ظرفی ہٕنٛز علامت، یہِ چھےٚ سانہِ جہالتٕچ علامت۔ پرٛٮ۪تھ کٲنٛسہِ چھُ، تۄہہِ کَس آسہِ ووٹ ترٛاوُن، سُہ چھُ تۄہہِ پَنُن حق، مگر اَتھ ووٹ ترٛاونَس منٛز، یِمَن جلوٗسَن منٛز پَنٕنۍ موج بیٚنہِ والٕنۍ، یہِ تہِ چھُ تۄہہِ پگاہ سوال پرٛژھنہٕ۔ اَتھ مُتعلِق تہِ یی تۄہہِ پگاہ سوال پرٛژھنہٕ، اگر ژٕ ولی أمۍ سُنٛد اوسُکھ، ژےٚ کِتھ کٔنۍ دیُتُتھ أمِس اِجازت اَتھ منٛز وَسنُک؟ ژےٚ کِتھ کٔنۍ دیُتُتھ أمِس اِجازت یِتھ کٔنٮ۪تھ نامحرمَن برٛونٛہہ کَنہِ یِنُک؟ دیٖنَس منٛز چھےٚ سٲنۍ کوٗر، سٲنۍ موج، سٲنۍ بیٚنہِ، یعنی کُلَن زٔنۍ چھےٚ سٲنِس دیٖنَس منٛز اَکھ خزانہٕ، یۄس خزانہٕ نہٕ یِمن زیٖنتن، یِمن آرٲیشن تہٕ یِمن محفلن خٲطرٕ آسان چھُ کِہیٖنۍ تہِ۔ ییٚتنَسٕے کرو أسۍ، اگر یِہوٚے کٲم سٲنِس محرمس منٛز گٔمٕژ آسہِ ہا، سانٮ۪ن حسینی جلوٗسن منٛز گٔمٕژ آسہِ ہے، سٲری آسان نعرٕ و فریاد دِوان، ہے، یہِ کیٛاہ گوٚو؟ زنہِ مرد رلہٕ مِلہٕ، یِم کیٛاہ کران؟ وغیرہ وغیرہ وغیرہ۔ فریاد آسان ساروِیو دِتمٕتۍ۔ مگر وٕنکیٚنَس یِمن جلوٗسن منٛز زٔنۍ تہٕ مرد رٔلِتھ مِلِتھ پکُن، اَمہِ پتہٕ سون جوان خاموش بِہُن، یہِ چھِنہ سٲنۍ کم ظرفی؟ اَمہِ پتہٕ سون جوان خاموش بِہُن، یہِ چھِنہ سٲنۍ جہالت؟ خدارا، خدارا، یہِ زٔنۍ ییٚمِس خۄدایَن اکھ درجہٕ دیُتمُت چھُ، یہِ تھٲوِن بچٲوِتھ یِمو چیٖزو نِش۔ ہاں، تۄہہِ چھےٚ خوشی مناوٕنۍ، تُہۍ منٲیِو خوشی۔ تۄہہِ چھُ جلوٗس کڑٕنۍ، تُہۍ کٔڑِو جلوٗس۔ تۄہہِ چھُو ووٹ ترٛاوٕنۍ، تُہۍ ترٛٲیِو ووٹ۔ تۄہہِ ییٚمِس خۄش گژھِ، تُہۍ ترٛٲیِو تٔمِس ووٹ۔ مگر یِمن ووٹ ترٛاونٕچ خوشی منٛز، یِمن جلوٗسن منٛز متہٕ وٲلۍتوکھ پننہِ ماجہِ بیٚنہِ کورِ، متہٕ وٲلۍتوکھ پننہِ یِم کورِ، یِمن خۄدایَن اکھ درجہٕ دیُتمُت چھُ کہِ یِم گژھن سایس تل روزٕنۍ، یِم گژھن چادرِ تل روزٕنۍ۔ تِم کورِ متہٕ کٔرۍتوکھ یِتھ کٔنٮ۪تھ عریانَے، تِم کورِ متہٕ کٔرۍتوکھ یِتھ کٔنٮ۪تھ یِمن جلوٗسن منٛز، یِمن منٛز تِم مردن سۭتۍ، نامحرمن سۭتۍ رلہٕ مِلہٕ چھِ آسان، نعرٕ وغیرہ دِوان۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔